نٔرے سواگت، ویلکم ہوننگ چھُسے ییٚتھۍ چینلن منٛز۔ از وٕچھو أسۍ کینٛہہ ویڈیو ییٚتھۍ منٛز ہاے لیول سیلیبریشن کوٚر کٔشیٖرِ ہٕنٛدیو۔ گۄڈٕ گوٚو یہِ ویڈیو ییٚتھۍ منٛز موبایل تہِ اوسُکھ ترٛامہِ منٛز وولمُت۔ یہِ چھِ یِہٕنٛزٕے محنت ییٚتھۍ منٛز شمیَس تہٕ بُمرس نستہِ منٛز بتہٕ گوٚو۔ بیٛاکھ۔ وۄنۍ گوٚو یہِ ویڈیو ییٚتھۍ منٛز یِمن گٕس آو متھنہٕ بُتھِس۔ ہے، یِمن ہا گٔے مسکہٕ صوٗرت۔ ہے، ژٕ ما پرٛژھٕے۔ ہے، یِم ما چھِ دَپان، أسۍ کَپٲرۍ ژَلو بِچارٕ۔ ہے، مسکہٕ صوٗرت ہا گٔے یِمن۔ ہے، یِم نیٖوُکھ کُنہِ جایہِ بَلاے لَگو۔ ہے، ژٕ وٕچھ مسکہٕ صوٗرت کیٛاہ گٔے یِمن۔ سالا، یہ دکھ کاہے ختم نہیں ہوتا بے؟ یتھ ویڈیوس منٛز چھُ بھیا جی زیادَے پہم جذباتی گوٚمُت۔ ہے، ووٚنمَے یہِ زُو۔ یتھ ویڈیوس منٛز چھِ کوہلیَس ونان، أسۍ گٔے بدل۔ سُہ مۄکلے، تِم دۄہ گٔے ہوا۔ یہِ چھِ بدل۔ أسۍ گٔے بدل۔ أسۍ گٔے بدل۔ أسۍ گٔے بدل۔ یتھ أکِس منٛز چھِ پیوان حسنس بے عزتی، ییٚلہِ تٔمِس ربڑ ژوٚٹُکھ۔ حسنا! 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 ییٚتھۍ منٛز تہِ چھُ یکھ بھیا جی جذباتی گوٚمُت۔ ییٚتٮ۪تھ چھُ یہِ میچ زیننہٕ وِزِ مِٹھٲے ترٛاوان ٹی وی یَس پٮ۪ٹھ۔ یتھ ویڈیوس منٛز چھِ ہندوستانٕکۍ لٔٹ رٹان نکھس تہٕ نیران۔ गजब बेइज्जती है।